مسلمانو، نبی رحمت صلی اللہ علیہ وسلم کرن بیان، رۄبن کوٚرُس بہٕ تۄہہِ کُن مبعوث، تۄہہِ کُن سوٗزنس، لیکن تۄہہِ جُٹلووُس بہٕ۔ مگر وقال ابو بکر صدق، مگر ابو بکر صدیق رضی اللہ تعالیٰ عنہ فرمو، تُہۍ چھِو پوٚز ونان یا رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ کٔرٕن تصدیق۔ تِمو دوٚپ، پٔزۍ چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ووصانی بنفسہ ومالہ۔ اور یُتُے یوت نہٕ کینٛہہ، یُتُے ووٚنُکھ نہٕ کینٛہہ، پٔزۍ چھُ نبی رحمت صلی اللہ علیہ وسلم، بلکہ کوٚرُکھ پننہِ نفسہٕ سۭتۍ، زُو تہٕ جانہٕ سۭتۍ تہٕ پننہِ مالہٕ سۭتۍ ساروی کھۄتہٕ زیادٕ مدد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مسلمانو، کاش أسۍ تہِ پرٕنۍ یِمن پننٮ۪ن سلف صالحینن ہٕنٛز سیرت طیبہ، سانٮ۪ن لوسمٕژن چشمن یی ہا گاش۔ أسۍ گژھہو نہٕ پتہٕ غلط تہٕ گمراہ فکرن ہٕنٛدۍ شکار کینٛہہ۔ تو تو میں میں پانہٕ ؤنۍ گوٚمُت، لیکن نبی رحمت صلی اللہ علیہ وسلمس نہٕ برداشت گژھان پننِس یارٕ سُنٛد کینٛہہ۔ کیٛاہ برداشت گژھِ ہا؟ کیٛاہ برداشت گژھِ ہا؟ نبی رحمت صلی اللہ علیہ وسلمو پرٛژھ، اے ابا بکر صدیق رضی اللہ تعالیٰ عنہ، اکہِ دۄہ، تۄہہِ کمیُک چھُو شوق؟ کیٛاہ تمنا چھُو؟ کیٛاہ ارمان چھُو؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ دیُت جواب، یا رسول اللہ صلی اللہ علیہ وسلم، ارمان چھُم، شوق چھُم، یِہوٚے تمنا چھُم کہِ تُہُنٛد گوٚژھ آسُن چہرے مقدس، چہرے مبارک، میٲنۍ گٔژھ آسٕنۍ نظر، ہمیشہِ روزٕ ہا چہرے انورس، چہرے مبارکہس وٕچھان، یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مسلمانو، عمر بن خطاب رضی اللہ تعالیٰ عنہ ہسا اوس رۄب سٕنٛدِ نظرِ اندر محبوب، تٔمۍ سٕے کوٚر رۄبِ کائناتن ہدایت اور تٔمۍ سٕنٛدے ذٔریعہٕ بخش رۄبِ کائناتن تھزر تہٕ سربلندی اسلام۔ اللہ اکبر۔ یہِ چھُ امیر المومنین عمر بن خطاب رضی اللہ تعالیٰ عنہ، خلیفہ ثانی، دوٚیِم خلیفہ۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ کرن یِمن بیان۔ امہِ پتہٕ یا امیر المومنین رضی اللہ تعالیٰ عنہ، کہ رسول اللہ صلی اللہ علیہ وسلم کوٚر نہٕ تُہنٛدِ خٲطرٕ دعا، یا اللہ، عمر رضی اللہ تعالیٰ عنہ سٕنٛدِ ذٔریعہٕ دِ دیٖنس تہٕ مسلمانن تھزر تہٕ بجر۔ اللہ اکبر۔ اور پتہٕ ٲسۍ نا، ییٚلہِ گۄڈٕنیتھ ٲسۍ مکہ المکرمہس اندر مسلمان صحابہ کرام رضوان اللہ علیہم اجمعین، تِم ٲسۍ نا کھوژوٕنۍ، واریاہ کھوژان ٲسۍ نا، ڈر اوس نا تِمن تتہِ۔ مگر ییٚلہِ تۄہہِ اسلام کوٚروٕ قبوٗل، تُہنٛدِ ذٔریعہٕ میلیو سربلندی مسلمانن تہِ تہٕ اسلامس تہِ۔ اللہ اکبر۔ اور یِتھے پٲٹھۍ پٲہٮ۪کھ واریاہ زیادٕ چیٖز یاد۔ امہِ پتہٕ فرمویکھ، وظہر بک الاسلام ورسول اللہ وصحابہ۔ فرمویس کہ عمر رضی اللہ تعالیٰ عنہ، اللہ رب العزتن کوٚر نا غلبہٕ پننِس دینِ مبینس، اسلامس، بیٚیہِ رسول اللہ صلی اللہ علیہ وسلمس، بیٚیہِ صحابہ کرام رضوان اللہ علیہم اجمعینن تُہنٛدِ ذٔریعہٕ۔ گوٚو یاد پٲہٮ۪کھ کہِ کۄس پرسنیلٹی، کۄس حیثیت، کۄس شخصیت ٲس سیدنا عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ تمام تعریف، حمد و ثنا، شکر اللہ رب العزتس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا معبودِ برحق، معبودِ حقیقی چھُ، یُس تمام کائناتُک نظام چلاون وول چھُ۔ یِہوٚے اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس معلم کائنات، سید الاولین والآخرین، امام الانبیاء، حبیب کبریا، احمد مجتبیٰ، رحمة للعالمین، نبی آخر الزمان، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن اَسہِ تہِ پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاءاللہ الرحمن کرو أسۍ لب کُشٲیی ابو بکر صدیق رضی اللہ تعالیٰ عنہس تہٕ عمر فاروق رضی اللہ تعالیٰ عنہس متعلق۔ مسلمانو، قرآن حکیمس اندر چھُ اللہ رب العزت فرماوان، رب کران بیان سورۃ الفتحس اندر، محمد رسول اللہ، کہ محمد صلی اللہ علیہ وسلم چھِ اللہ رب العزت سٕنٛدۍ رسول۔ والذین معه أشداء علی الکفار، اور یِم بیٚیہِ یِمن سۭتۍ چھِ، یعنی صحابۃ الکبار رضوان اللہ علیہم اجمعین، یِم ہسا چھِ سٮ۪ٹھاہ زیادٕ شدید، سخت انکار کرن والٮ۪ن خلاف، کفارن خلاف، رحماء بینہم، پانہٕ ؤنۍ چھِ سٮ۪ٹھاہ زیادٕ نرم، پانہٕ ؤنۍ چھُ اخوتُک کردار، پانہٕ ؤنۍ چھِ سٮ۪ٹھاہ زیادٕ خٲر خواہ۔ اللہ رب العزت سٕنٛز عبادت چھِ یِم بجا انان، دُنیہُک کانٛہہ مُدعا و مقصد نہٕ کینٛہہ، دُنیہُک کانٛہہ غرض و غایت نہٕ کینٛہہ، بلکہ یبتغون فضلا من اللہ و رضوانا۔ یِم چھِ اللہ رب العزت سُنٛد فضل، اللہ رب العزت سٕنٛز خوشنودی تہٕ رضامندی ژھانڈان۔ اللہ تعالیٰ سٕنٛدے خٲطرٕ چھِ یِم کائناتس اندر یُتھ عظیم کردار پیش کران۔ امہِ پتہٕ کران رب بیان، سیماہم فی وجوہہم من اثر السجود، کہ یِمن صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛدۍ، یِمن چھِ یِمو سجدن ہٕنٛدۍ نشان آسان جبینن پٮ۪ٹھ۔ رب فرماوان، ذالک مثلہم فی التوراۃ و مثلہم فی الانجیل۔ اللہ تعالیٰ چھُ بیان کران کہ یِمن صحابۃ الکبار رضوان اللہ علیہم اجمعینن ہٕنٛز مثال، یِہنٛد تعریف چھِ آمٕتۍ انجیلس اندر تہِ، توراتس اندر تہِ بیان کرنہٕ۔ گوٚو مسلمانو، یِمن زن اللہ رب العزتن برونٛٹھمٮ۪ن کتابن اندر چھِ تعریف بیان کٔرمٕتۍ، یِہنٛدۍ اوصاف بیان کٔرمٕتۍ۔ اور مسلمانو، قرآن حکیم تہِ چھُ بار بار یِہنٛدۍ تعریف بیان گوٚمُت کران۔ گوٚو یِمے صحابۃ الکبار رضوان اللہ علیہم اجمعین چُنۍ اللہ رب العزتن پننِس ٹٲٹھِس پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ اور أسۍ سٲری چھِ زانان زِ اللہ رب العزت سٕنٛدِ خٲطرٕ نبی رحمت صلی اللہ علیہ وسلم ہس پٮ۪ٹھ کوٚر یِمو سورُے پنُن زُو تہٕ جان، مال و دولت سورُے قربان۔ ییٚمہِ ساتہٕ تہِ ربن حکم دِتُکھ یا ییٚمہِ ساتہٕ تہِ حکم دِتُکھ، نبی رحمت صلی اللہ علیہ وسلم ہاو، یِم روٗدۍ نہٕ زانٛہہ پتھ۔ یِم گٔے حکمس برونٛٹھ کنہِ سر تسلیٖمِ خم کران۔ مسلمانو، تمام صحابہ کرام رضوان اللہ علیہم اجمعین، چاہے اولین چاہے آخرین، یِمن تمامن چھِ أسۍ پران رضی اللہ عنہ۔ گوٚو، یِمن چھِ اللہ رب العزتن سرٹیفکیٹ دِژمٕژ، ضمانت دِژمٕژ کہِ یِمن چھُ رب رٲضۍ، یِم چھِ ربس رٲضۍ۔ مسلمانو، یہِ اعجاز تہٕ امتیاز چھُ یِمن صحابہن میلیومُت، تِکیازِ یِہنٛدۍ دِل ٲسۍ سٮ۪ٹھاہ زیادٕ صاف، یِہنٛز نیت آسہٕ درست، ٹھیٖک۔ مسلمانو، یِمنٕے صحابہن ہُنٛد سردار چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ نبی رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان، فرموو کہِ انبیاء علیہم الصلوۃ والسلامو پتہٕ اگر کانٛہہ افضل چھُ یتھ اُمتس اندر، سُہ گوٚو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مسلمانو، أسۍ چھِ وٕچھان زِ حضرت عبداللہ بن زبیر رضی اللہ تعالیٰ عنہ چھُ کران روایت، فرماوان، نبی اکرم صلی اللہ علیہ وسلم ہا فرمو، ابو بکر صدیق رضی اللہ تعالیٰ عنہس فرموہس کہ انت عتیق اللہ من النار، کہ تُہۍ چھِو اللہ رب العزت سٕنٛدِ طرفہٕ نارٕ نِش آزاد آمٕتۍ کرنہٕ۔ آزاد کردٕ چھِ نارٕ نِش سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور أسۍ سٲری چھِ زانان کہ نبی رحمت صلی اللہ علیہ وسلم ہا فرمو کہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُ سُہ شخصیت، سۄ حیثیت، سۄ پرسنیلٹی، یۄس زن تمام انبیاہو پتہٕ افضل تریٖن شخصیت چھِ۔ گوٚو، یہِ اعجاز تہٕ امتیاز چھُ میلیومُت یتھ اُمتس اندر صرف ابو بکر صدیق رضی اللہ تعالیٰ عنہس۔ مسلمانو، یِمن اوس ناو گۄڈٕنیتھ عبدالکعبہ۔ نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر یِمن ناو تبدیل، تھوہس ناو عبداللہ۔ اور مسلمانو، أسۍ سٲری چھِ زانان زِ کنیت ٲس یِمن ابو بکر رضی اللہ تعالیٰ عنہ۔ والد گرامی صٲبُن ناو اوس عثمان رضی اللہ تعالیٰ عنہ، اور تِمن اوس کنیت ابو قحافہ رضی اللہ تعالیٰ عنہ۔ گوٚو مسلمانو، ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد یُس زن شجرۂ نسب چھُ، سلسلۂ نسب چھُ، یہِ چھُ نبی رحمت صلی اللہ علیہ وسلم ہس سۭتۍ میلان۔ گوٚو، یہِ چھِ عظمت ابو بکر صدیق رضی اللہ تعالیٰ عنہس۔ مسلمانو، نبی اکرم صلی اللہ علیہ وسلم ہا کوٚر بیان، میٲنِس اُمتس اندر یُس زن میٲنِس اُمتس پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ مہربان چھُ، سُہ چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ ترمذی شریف کہِ حوالہٕ، موطا کہِ حوالہٕ۔ ام المومنین عائشہ صدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا کرن بیان، فرمان، ییٚلہِ نبی کریم صلی اللہ علیہ وسلم ہاو مسجد اقصیٰ ہُک سٲر کوٚر، سٲر آیہِ کرناونہٕ، پتہٕ آیہِ مکۃ المکرمہ واپس اور صُبحن ووٚنُکھ یِمن قریشن، مکہ کٮ۪ن لوٗکن، کفارن، کہ اللہ رب العزتن کرنووُس بہٕ راتھ کیُتھُے سٲر مسجد اقصیٰ ہُک۔ چونکہ تِمو کوٚر مذاق، تِم گٔے ابو بکر صدیق رضی اللہ تعالیٰ عنہس نِش کہ ہے، بوزان چھِوا کیٛاہ چھُ آز تُہُنٛد صاحب، تُہُنٛد سٲتھی، تُہُنٛد دوست ونان؟ یِم چھِ دپان، أسۍ ہسا کرنٲے رۄبِ کائناتن سٲر أکسٕے رٲژ اندر مسجد اقصیٰ ہس اور تورٕ آیہِ صُبحن واپس۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ فرموس، اگر یہِ میون یار، یعنی نبی رحمت صلی اللہ علیہ وسلم ونان چھُ، تیٚلہِ چھُ سُہ پوٚز، تیٚلہِ چھِ تِم پوٚز ونان۔ فرموہکھ کہ بہٕ چھُس امہِ کھۄتہٕ بجن کتھن ہٕنٛز تصدیق کران تٔمِس۔ تُہۍ چھِوا ونان مسجد اقصیٰ پٮ۪ٹھ آیہِ یِم راتھ کیُتھُے واپس؟ امو کھۄتہٕ بجن کتھن ہٕنٛز تصدیق چھُس بہٕ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ اور امہِ پتہٕ فرمو، أصدقه بخبر السماء في غدوة أو روحة۔ فرموہس کہ بہٕ چھُس تِمن کتھن ہٕنٛز تصدیق کران، تِمن خبرن ہٕنٛز تصدیق کران، یہِ کینٛژھا نبی رحمت صلی اللہ علیہ وسلم ونان چھُ صُبحن تہٕ شامن آسمانٕچ خبر، یِمن ہٕنٛز تصدیق تہِ چھُس بہٕ کران۔ امہِ کھۄتہٕ زیادٕ دوٗرِ، مسجد اقصیٰ کیٛاہ چھِ کتھٕے، امہِ کھۄتہٕ زیادٕ دوٗرِ پٮ۪ٹھ چھُ خبر واتان آسمانہٕ پٮ۪ٹھ، یہِ چھُ فرماوان نبی رحمت صلی اللہ علیہ وسلم، بہٕ چھُس امِچ تصدیق کران۔ اور مسلمانو، امہِ پتہٕ فلذلك سمي أبا بكر الصديق رضي الله تعالى عنه۔ اور عائشہ رضی اللہ تعالیٰ عنہا کران بیان، امے موٗجوٗب پیوٚو امہِ ساتہٕ وۄنۍ لقب ابو بکر رضی اللہ تعالیٰ عنہس الصدیق۔ صدیقُک لقب میلیو ابو بکر صدیق رضی اللہ تعالیٰ عنہس۔ مسلمانو، نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان، صحیح بخاری، 3661، حدیث مبارکہ، حضرت ابو درداء رضی اللہ تعالیٰ عنہ فرمان، نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر گٔے أسۍ حٲضِر۔ بہٕ اوسُس حٲضِر کہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ آیہِ زن تہِ بامبٕرۍ بامبٕرۍ۔ پنُن تہہ بند اوس تھوڑا ہیوٚرُے پہن۔ نبی رحمت صلی اللہ علیہ وسلم ہس پیٚیہِ دوٗرے نظر اور نبی رحمت صلی اللہ علیہ وسلم کوٚر اَسہِ بیان، ہے، تُہُنٛد سٲتھی، تُہُنٛد یار، تُہُنٛد دوست چھُ آمُت لڑٲے کٔرِتھ شاید۔ اور اَمہِ پتہٕ آیہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، کٔرٕکھ سلام اور اَمہِ پتہٕ کوٚرُکھ عرض، اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ تہٕ عمر بن خطاب رضی اللہ تعالیٰ عنہس درمیان گوٚو تھوڑا تو تو میں میں، تکرار تھوڑا۔ أتھۍ دوران درٛاو میانہِ زبٲنۍ سخ لفظ۔ مےٚ حظ مٔنٛجاے وۄنۍ تِمن معٲفی تہِ، مگر تِم نہ حظ چھِ معاف کرنہٕ خٲطرٕ وۄنۍ تیار کِہیٖنۍ۔ مُسلمانو، رسول اللہ صلی اللہ علیہ وسلم ہو فرمو، ابو بکر صدیق رضی اللہ تعالیٰ عنہس فرموہس، یغفر اللہ لک یا ابا بکر ثلاثا۔ ترٛیٚیہِ لٹہِ فرمووُکھ کہِ اے ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اللہ رب العزت کرنے مغفرت، رب کرنے معاف، رب کرنے معاف۔ اور اَمہِ پتہٕ آیہِ عمر رضی اللہ تعالیٰ عنہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد گرٕ۔ تتہِ لٔبِکھ نہٕ یہِ کینٛہہ اور تتہِ گوٚو معلوم کہِ یِم چھِنہٕ گرِ وٕنکیٚنس موجود کینٛہہ۔ بہرحال درٛاے تہٕ گٔے در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اور یُتھُے وٲتۍ، سلام کٔرٕکھ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، رویہِ مبارکُک رنگِ مبارک گوٚو تبدیل۔ نبی رحمت صلی اللہ علیہ وسلم گٔے غضبناک۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ ژیوٗن اور تِمو کوٚر بیان، واللہ انا کنت اظلم مرتین۔ فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، اللہ رب العزت سُنٛد چھُم قسم، اگر نہٕ میانہِ طرفے گٔے زیادتی۔ اللہ اکبر۔ مُسلمانو، تُہۍ وٕچھِو کردار کیٛاہ چھُ۔ یہِ چھُنہٕ ہنٛگہٕ منٛگے کٲنٛسہِ میلان اعجاز تہٕ امتیاز۔ دوٚپُکھ، میانہِ طرفہٕ گٔے غلطی، میانہِ طرفہٕ گٔے سختی، تیزر کوٚر مے۔ اللہ اکبر۔ یہِ کٔژِ لٹہِ ووٚنُکھ؟ دۄیہِ لٹہِ ووٚنُکھ۔ سٮ۪ٹھاہ زیادٕ یار اوس، دوس اوس، ٹوٹھ اوس ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ بچپن پٮ۪ٹھے ٲسۍ یکجا۔ اَمہِ پتہٕ کوٚرُکھ بیان، ان اللہ یبعثنی الیکم فقلتم کذبت۔ فرمووُکھ، اے لوٗکو، اللہ رب العزتن کوٚرُس بہٕ تۄہہِ کُن مبعوث، تۄہہِ جُٹلووہس۔ اللہ اکبر۔ مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم کرن بیان، ربن کوٚرُس بہٕ تۄہہِ کُن مبعوث، تۄہہِ کُن سوٗزنس، لیکن تۄہہِ جُٹلووہس بہٕ۔ مگر وقال ابو بکر صدق، مگر ابو بکر صدیق رضی اللہ تعالیٰ عنہ فرمو، تُہۍ چھِو پوٚز ونان یا رسول اللہ صلی اللہ علیہ وسلم۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ کٔرٕن تصدیق۔ تِمو دوٚپ، پٔزیور چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ووصانی بنفسہ ومالہ۔ اور یُتُے یوت نہٕ کینٛہہ، یُتُے ووٚنُکھ نہٕ کینٛہہ، پٔزیور چھُ نبی رحمت صلی اللہ علیہ وسلم، بلکہ کوٚرُکھ پننہِ نفسہٕ سۭتۍ، زُو تہٕ جانہٕ سۭتۍ تہٕ پننہِ مالہٕ سۭتۍ ساروی کھۄتہٕ زیادٕ مدد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مُسلمانو، کاش أسۍ تہِ پرٕنۍ یِمن پننٮ۪ن سلف صالحیٖنن ہٕنٛز سیرت طیبہ، سانٮ۪ن لوسمٕژن چشمن یی ہا گاش۔ أسۍ گژھہو نہٕ پتہٕ غلط تہٕ گمراہ فکرن ہٕنٛدۍ شکار کینٛہہ۔ اَسہِ یی ہا نہٕ پتہٕ وننہٕ نعوذ باللہ، نعوذ باللہ، ثم نعوذ باللہ کہِ تِمو ہسا کوٚر غصب، نعوذ باللہ۔ تِم ہسا ٲسۍ غاصب، نعوذ باللہ، یِتھ پٲٹھۍ وننہٕ چھُ یِوان۔ یورٕ چھِ مُسلمان ژھۄپہٕ، کیازِ أمِس چھَنہٕ پَیی بِچٲرِس، یہِ چھُ ژھۄپہٕ کٔرِتھ بیٚہوان۔ ہورٕ چھِ آسان صحابہن شب و شتم کران، لیٚکھ لیٚکھ ژاران، یورٕ چھُ مُسلمان ژھۄپہٕ کٔرِتھ۔ سُنی مُسلمان چھِ ژھۄپہٕ کٔرِتھ، کیازِ یِمن چھَنہٕ پَیی بِچارٮ۪ن۔ ییٚلہِ نہٕ پٔرکھٕے سیٖرت، یِمن تہِ چھُ شک، نہ آسہِ ما کینٛہہ نتہٕ کینٛہہ، نعوذ باللہ۔ مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم فرماوان کہِ پننہِ زُو تہٕ جانہٕ سۭتۍ، پننہِ نفسہٕ سۭتۍ اور بیٚیہِ پننہِ مالہٕ سۭتۍ کوٚر مےٚ مدد۔ کٔمۍ؟ سیدنا ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اللہ اکبر۔ اور اَمہِ پتہٕ فرمان، فہل انتم تارکو لی صاحبی؟ ہے کیٛاہ تُہۍ ترٛٲیہُن نا میون یار یَلہٕ ستاونہٕ روٚس؟ تُہۍ ترٛٲیہُن نا میون ابا بکر صدیق رضی اللہ تعالیٰ عنہ یَلہٕ، تُہۍ کیٛازِ چھِو أمِس ستاوان؟ تو تو میں میں پانہٕ ؤنۍ گوٚمُت، لیکن نبی رحمت صلی اللہ علیہ وسلمس نہٕ برداشت گژھان پننِس یارٕ سُنٛد کینٛہہ۔ کیٛاہ برداشت گژھِ ہا؟ کیٛاہ برداشت گژھِ ہا؟ نبی رحمت صلی اللہ علیہ وسلمو پرٛژھ، اے ابا بکر صدیق رضی اللہ تعالیٰ عنہ، اکہِ دۄہ، تۄہہِ کمیُک چھُو شوق؟ کیٛاہ تمنا چھُو؟ کیٛاہ ارمان چھُو؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ دیُت جواب، یا رسول اللہ صلی اللہ علیہ وسلم، ارمان چھُم، شوق چھُم، یِہوٚے تمنا چھُم کہِ تُہُنٛد گوٚژھ آسُن چہرے مقدس، چہرے مبارک، میٲنۍ گٔژھ آسٕنۍ نظر، ہمیشہِ روزٕ ہا چہرے انورس، چہرے مبارکہس وٕچھان، یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مسلمانو، اور امہِ پتہٕ کیٛاہ فرمو؟ امہِ پتہٕ راوی کرن بیان کہِ مرتین، دۄیہِ لٹہِ فرمو نبی رحمت صلی اللہ علیہ وسلم ہا یِمن کہِ میٲنِس یارس مہٕ ستٲیِو۔ معنی گوٚو، مفہوم گوٚو یِہوٚے، میٲنِس یارس مہٕ ستٲیِو کینٛہہ۔ اور امہِ پتہٕ فرمو، فما اوذی بعدہا، فرماوان، امہِ پتہٕ، امہِ وقتہٕ پتہٕ آو نہٕ زٕہٕنۍ تہِ ستاونہٕ سیدنا ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یعنی تو تو میں میں تہِ کوٚرُکھ نہٕ امہِ پتہٕ، تکرار تہِ کوٚرُکھ نہٕ امہِ پتہٕ، تہٕ ایذا دِنۍ چھنہٕ کتھے۔ گوٚو مسلمانو، یہِ چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور مسلمانو، امہِ پتہٕ کوٚرُکھ بیان نبی رحمت صلی اللہ علیہ وسلم، أسۍ سارنٕے آسہِ لگ بگ پتہ، فرمووُکھ، ان من امن الناس علی فی صحبتہ ومالہ ابا بکر۔ فرمووُکھ کہِ بے شک لوٗکن اندر چھُ مےٚ ساروی کھۄتہٕ زیادٕ صحبت کہِ ذٔریعہٕ تہِ، مال کہِ ذٔریعہٕ تہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ سوٗدمُت۔ اور امہِ پتہٕ فرمووُکھ، ولو کنت متخذا خلیلا من امتی لاتخذت ابا بکر رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، ہرگاہ مےٚ آسہِ ہا پننِس اُمتس اندر خلیل چُنُن، خلیل بناوُن، دوست بناوُن، بہٕ بناوہن ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اللہ اکبر۔ مسلمانو، ابو بکر صدیق رضی اللہ تعالیٰ عنہ متعلق آمُت صحیح بخاری کتاب الصلاۃ حدیث نمبر 460، ابو سعید خدری رضی اللہ تعالیٰ عنہ کران بیان، فرمان، اکہِ لٹہِ ہسا اوس نبی رحمت صلی اللہ علیہ وسلم خطبہ دِوان، خطبہ مبارک دِوان، اور فرمو نبی رحمت صلی اللہ علیہ وسلم کہِ اللہ رب العزتن ہسا دیُت أکِس بندس اختیار، دُنیاہس اندر روزنُک یا ٲخرتس اندر روزنُک، یا دُنیا اختیار کرنُک یا ٲخرت اختیار کرنُک۔ اور أمۍ بندن ہسا کوٚر تہِ کینٛژھا اختیار یہِ رۄبس اَتھِ چھُ، یعنی ٲخرت کوٚر أمۍ بندن اختیار۔ دپان یہِ بوٗزِتھ، راوی کران بیان، یہِ بوٗزِتھ ہسا چھُ ودان ابا بکر صدیق رضی اللہ تعالیٰ۔ چشمانِ مبارک گٔے نرم، اوٚش ہور ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ راوی فرمان کہِ بہٕ چھُس پانس سۭتی سونٛچان، نبی رحمت صلی اللہ علیہ وسلم ہا فرمو یِتھ پٲٹھۍ، وۄنۍ کیٛازِ چھِ یِم بُزرگ ودان؟ یعنی ابا بکر صدیق رضی اللہ تعالیٰ عنہ کیٛازِ چھُ ودان؟ اتھ کیٛاہ وجہ؟ یِم کمہِ سببہٕ چھِ ودان؟ لیکن سۭتی فرمان کہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ ٲسۍ اسہِ ساروی اندر زانان کہِ ہے، أمِس بندٕ نِش ہسا چھُ مُراد بندے خاص جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ فرمو نبی رحمت صلی اللہ علیہ وسلم، یُتھُے ابا بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛز چشمانِ مبارک نرم سپدے، نبی رحمت صلی اللہ علیہ وسلم فرموس، اے ابا بکر صدیق رضی اللہ تعالیٰ عنہ، مہ ہےٚ ودُن، مہ ترٛاو اوٚش، مہ ہار اوٚش۔ کیٛازِ؟ اور امہِ پتہٕ کوٚرُکھ بیٚیہِ یِہوٚے حدیث مبارکہ بیان کہِ اگر مےٚ دُنیاہس اندر آسہِ ہا کانٛہہ دوست بناوُن، خلیل بناوُن، بہٕ بناوٕ ہا ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مگر امہِ پتہٕ کیٛاہ فرمووُکھ؟ ولكن أخوة الإسلام ومودته۔ فرمووُکھ کہِ یُس زن امہِ بدلہٕ یہِ اسلام چھُ، اسلامٕچ برادری چھُ، اخوت چھُ، بھایی چارٕ چھُ، اور یہِ دوستی چھِ، یِہوٚے چھِ امہِ بدلہٕ کٲفی اَسہِ۔ یعنی پانہٕ ؤنۍ ٲسۍ نم تہٕ ماز۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ صحابہ نبی رحمت صلی اللہ علیہ وسلم سۭتۍ۔ اور امہِ پتہٕ کیٛاہ کوٚرُکھ بیان؟ لا يبقين في المسجد باب إلا سد إلا باب أبي بكر۔ فرمووُکھ ہے، سٲری دروازٕ یِن بنٛد کرنہٕ مسجد ہٕنٛدۍ، سوائے ابا بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد دروازٕ۔ یہِ روزِ یَلہٕ۔ یہِ چھِ عظمت سیدنا ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ اور مسلمانو، وۄنۍ وٕچھو أسۍ ابا بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد عقیٖدٕ کیٛاہ اوس۔ سون عقیٖدٕ ہیوٗ چھا میون تہٕ تُہُنٛد؟ کمزور عقیٖدٕ۔ صحیح بخاریَس اندر چھُ، 3843 حدیث مبارکہ۔ راوی چھِ سٲنۍ موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ فرمان کہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہس اوس اکھ غلام۔ یِہوٚے اوس انان کینٛہہ زیٖنِتھ ویٖنِتھ کٔرِتھ، پتہٕ اوس ابو بکر صدیق رضی اللہ تعالیٰ عنہ امہِ منٛز کینٛہہ استعمال کران۔ اکہِ دۄہ ہسا اوٚن أمۍ غلامن کینٛہہ غذا اور یِہوٚے کوٚرُن پیش ابو بکر صدیق رضی اللہ تعالیٰ عنہس۔ ابو بکر رضی اللہ تعالیٰ عنہ تہِ کوٚر امہِ منٛز کینٛہہ تناوُل۔ یُتھُے تناوُل کوٚرُکھ تہٕ امہِ پتہٕ ووٚتھ یہِ غلام۔ أمۍ دوٚپ ابو بکر صدیق رضی اللہ تعالیٰ عنہس، "أتدري ما هذا؟" فرموہس کہِ تۄہہِ چھوا پَے یہِ کیٛاہ چھُ؟ ابو بکر رضی اللہ تعالیٰ عنہ فرموس، کیٛاہ چھُ یہِ؟ یہِ کیٛاہ اوس؟ یہِ کیٛاہ چھُ؟ أمۍ غلامن دیُت جواب، دوٚپُن، بہٕ اوسُس دورِ جاہلیتس اندر، پری اسلامک پیریڈس اندر اوسُس بہٕ، مےٚ ہسا ٲس کٔرمٕژ کہانت، یعنی أکِس انسانس اوس مےٚ ووٚنمُت فیوٗچرس مُتعلق، مستقبلس مُتعلق۔ یِتھ پٲٹھۍ ونان چھِ واریاہ جادوگر وغیرہ، پتہٕ چھِ مسلمان تہِ تتھ پٮ۪ٹھ بِلیٖو، بھروسہٕ کران۔ گژھِ نہٕ بھروسہٕ کرُن، یہِ چھِ تیٚلہِ ایٖمانٕچ کمزوری، عقیٖدٕچ کمزوری۔ دپان، مےٚ ہسا ووٚن أمِس تہٕ، لیکن مےٚ ٲس نہٕ یہِ کہانت تگان، کہانت ٲسٕم نہٕ تگان کینٛہہ، مےٚ دیُت أمِس دھوکہٕ۔ مےٚ ووٚن أمِس یِتھَے پٲٹھۍ، اور مسلمان، یہِ چھِ حقیٖقت، یہِ چھِ گژھان تہِ۔ أمۍ کٔر کٲم، وۄنۍ ووٚن أمۍ یِتھ پٲٹھۍ تہٕ وۄنۍ سمکھیو مےٚ یہِ اِنسان۔ دورِ جاہلیتس اندر ییٚمِس مےٚ یہِ ووٚنمُت اوس، یہِ سمکھیو مےٚ وۄنۍ، أمۍ ہسا دیُت مےٚ وۄنۍ اَمِچ موٚزوٗرۍ، ہدیہِ وغیرہ، اَمِچ موٚزوٗرۍ ہسا دِژٕن۔ یُتھُے ابو بکر صدیق رضی اللہ تعالیٰ عنہ بوٗز، فأدخل أبو بكر يده فقاء كل شيء في بطنه۔ اللہ اکبر۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ تُل یہِ دستِ مبارک، اتھٕ، یہِ ترٛووُکھ ٲسس منٛز، یعنی اوٚنٛگُل دِتُکھ، واپس کوٚڑُکھ یہِ سورُے کَیہِ سۭتۍ۔ الٹی أنِکھ پانس، سورُے کوٚڑُکھ یہِ واپس، یہِ کینٛژھا کھیوٚمُت اوسُکھ۔ کیٛازِ؟ ییٚلہِ تُہۍ شرح اَمیُک پٔرِو، ییٚلہِ تُہۍ اَمیُک تفصیٖل پٔرِو، تفسیٖر پٔرِو اَمیُک، تُہۍ لٔبِو کہِ اَتھ کیٛاہ وجہ اوس۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ اوس یہِ کھیوٚمُت۔ یہِ چھُنہٕ سٲنۍ پٲٹھۍ کینٛہہ، کُنہِ جایہِ وٕچھو لیٚدرِ تٔہر تہٕ دَپو، ہے، یہِ چھُ حرام، یہِ پَزِ نہٕ کھیٚنۍ کینٛہہ۔ ناٹہٕ تٔہر وٕچھو تہٕ وَلہٕ پَرواے چھُنہٕ کینٛہہ۔ یہِ چھُنہٕ تہِ کینٛہہ، سُہ مسلہٕ کینٛہہ، بلکہِ چھُ عقیٖدُک مسلہٕ آسان۔ عقیٖدٕ ییٚلہِ اِنسانَس راسِخ چھُنہ گژھان، پَتہٕ یہِ غریٖبی اندر ٲسۍتن، یہِ امیٖری اندر ٲسۍتن، یہِ اضطرٲری حالتس اندر ٲسۍتن یا یہِ خوشحٲلی حالتس اندر ٲسۍتن، أمِس چھُنہٕ عقیٖدس منٛز بگاڑ یِوان۔ نہ، نہ، نہ۔ یہِ کرِ پنُن پان قربان کرنٕچ یہِ کوٗشِش، لیکن عقیٖدٕ ترٛایہِ نہٕ، عقیٖدس سۭتۍ کرِ نہٕ سمجھوتہٕ۔ شارح حدیث چھِ لیکھان، محدثین کرام چھِ لیکھان کہِ کیٛازِ کوٚر ابو بکر صدیق رضی اللہ تعالیٰ عنہ یہِ واپس قے کٔرِتھ، الٹی أنِتھ؟ تِکیٛازِ اَمِچ بُنیاد ٲس فاسد عقیٖدس۔ اَمِچ بُنیاد ٲس غلط عقیٖدس پٮ۪ٹھ، تِکیٛازِ کہانت چھِ اِسلامس اندر بوٚڑ بارٕ گۄناہ در دربارِ حضرت اللہ جل وعلا۔ یُس اَتھٕ وٕچھِ یا کینٛہہ وٕچھِ، کَرِ پرٛڈِکشن، پتہٕ دَپہِ پگاہ کٲلۍ کٮ۪تھ تہٕ پھلٲنۍ دۄہ تہٕ فِستٲنۍ دۄہ یا بیٚیہِ ؤری گژھِ ژےٚ ہُہ تہٕ یہِ، یہِ چھُ حرام، یہِ چھُ بڑیو گۄناہو اندر شُمار یِوان کرنہٕ۔ گوٚو، یہِ چھُ عقیٖدُک معاملہٕ، اَتھ منٛز چھُ اِنسان سُنٛد عقیٖدٕ کمزور گژھان۔ اور مسلمانو، یہِ چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد عقیٖدٕ، ییٚمِس زن یوٗتاہ زیادٕ ماے تہٕ محبت ٲسۍ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اور یِہُنٛد عقیٖدٕ اوس اَمہِ آیہِ۔ مگر یہِ عقیٖدٕ کتہِ ہیٚچھاو یِمو؟ یِمو ہیٚچھ یہِ عقیٖدٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دربار۔ گوٚو مسلمانو، مۄختصر، یپٲرۍ ووت ٹایم، مۄختصر ؤنۍ مےٚ کینٛہہ شاگردانہٕ الفاظن اندر تۄہہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛز کینٛہہ چیٖز۔ کینٛژن منٹن ونو وۄنۍ سیدنا عمر بن خطاب رضی اللہ تعالیٰ عنہس متعلق۔ مسلمانو، عمر فاروق رضی اللہ تعالیٰ عنہس متعلق کوٚر نبی رحمت صلی اللہ علیہ وسلم دعا۔ عمر بن خطاب رضی اللہ تعالیٰ عنہ ہسا اوس رۄب سٕنٛدِ نظرِ اندر محبوب، تٔمۍ سٕے کوٚر رۄبِ کائناتن ہدایت اور تٔمۍ سٕنٛدے ذٔریعہٕ بخش رۄبِ کائناتن تھزر تہٕ سربلندی اسلام۔ اللہ اکبر۔ مسلمانو، بیٚیہِ جایہِ چھُ خصوٗصی طور کہ نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر دعا، اللهم أعز الإسلام بعمر بن الخطاب خاصة۔ کہ نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر دعا، اے رۄبا، عمر بن خطاب رضی اللہ تعالیٰ عنہ سٕنٛدِ ذٔریعہٕ دِ اسلامس تھزر تہٕ بلندی، سربلندی، خصوٗصی طور۔ مسلمانو، عمر رضی اللہ تعالیٰ عنہ اوس سۄ ہستی تہٕ شخصیت۔ عمر بن خطاب رضی اللہ تعالیٰ عنہ اوس سٮ۪ٹھاہ زیادٕ ٹوٹھ عبداللہ بن عباس رضی اللہ عنہما۔ کیازِ؟ تتھ چھُ وجہ۔ تِم ٲسۍ سٮ۪ٹھاہ زیادٕ علم تھاوَن وٲلۍ۔ تِم ٲسۍ واریاہ زیادٕ گہرا علم تھاوَن وٲلۍ۔ تِمن خٲطرٕ اوس دعا کوٚرمُت نبی رحمت صلی اللہ علیہ وسلم۔ تفسیرُک علم کٔرِو یِمن عطا۔ اور پانس نزدیٖک ٲسۍ تھاوان یِمن اور یِہٕنٛز کتھ ٲسۍ بوزان، یِمن ٲسۍ ہمت دِوان۔ سیدنا عمر ابن الخطاب رضی اللہ تعالیٰ عنہ یِمے کرن بیان کہ عمر رضی اللہ تعالیٰ عنہ اوس یُتھُے ٲخری وق ووت، امہِ ساتہٕ ہسا اوسُس بہٕ عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس دربارس اندر اور یِمو ہسا اوٚنُس بہٕ نزدیٖک۔ امہِ پتہٕ پرٛژھیم، یا عبداللہ، اے عبداللہ، عبداللہ بن عباس چھُ مراد رضی اللہ تعالیٰ عنہ، ژٕ دِ نظر لوٗکن منٛز۔ یُتھُے لوٗکن اندر نظر دِژٕکھ تہٕ اورٕ آو واپس۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ فرموس کہ یوٚتام تہِ بہٕ گوس، یِمن لوٗکن نِش بہٕ گُزریوس، تِم ٲسۍ سٮ۪ٹھاہ زیادٕ زارٕ قطار ودان، اوٚش ہاران۔ تِتھ پٲٹھۍ ٲسۍ اوٚش ہاران کہ زن تہِ اوس تِمن پنٕنۍ نوجوان اولاد رٲومٕتۍ۔ تِتھ پٲٹھۍ ٲسۍ اوٚش ہاران عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس زخمی گژھنس پٮ۪ٹھ۔ بہرحال، سُہ چھُ تۄہہِ سارنٕے پتہ، مےٚ ووٚن مۄختصر۔ تٔکی کلام کران امہِ ساتہٕ عمر رضی اللہ تعالیٰ عنہ، فرماوان کہ اگر وۄنۍ رۄبن تُلُکھ ژٕ یِتھے پٲٹھۍ کہ مغفرت کوٚرنَے نہٕ کینٛہہ، تہٕ ژےٚ کیٛاہ بنہِ؟ اللہ اکبر۔ مسلمانو، یہِ کُس چھُ ونان؟ یہِ چھُنہٕ کانٛہہ عام انسان ونان، یہِ چھُ امیر المومنین عمر بن خطاب رضی اللہ تعالیٰ عنہ، خلیفہ ثانی، دوٚیِم خلیفہ رضی اللہ تعالیٰ عنہ، دپان، اگر بہٕ رۄبن یِتھے پٲٹھۍ تُلُس تہٕ ژےٚ کیٛاہ بنی اے عمر رضی اللہ تعالیٰ عنہ؟ مگر عبداللہ بن عباس رضی اللہ تعالیٰ عنہ کران یِمن بیان، امہِ پتہٕ یا امیر المومنین رضی اللہ تعالیٰ عنہ، کیٛاہ رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر نا تُہنٛدِ خٲطرٕ دعا؟ أليس قد دعا رسول الله صلى الله عليه وسلم أن يعز الله بك الدين والمسلمين؟ کہ رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر نا تُہنٛدِ خٲطرٕ دعا، یا اللہ، عمر رضی اللہ تعالیٰ عنہ سٕنٛدِ ذٔریعہٕ دِ دیٖنس تہٕ مسلمانن تھزر تہٕ بجر۔ اللہ اکبر۔ اور پتہٕ ٲسۍ نا، ییٚلہِ گۄڈٕنیتھ ٲسۍ مکہ المکرمہس اندر مسلمان صحابہ کرام رضوان اللہ علیہم اجمعین، تِم ٲسۍ نا کھوژوٕنۍ، واریاہ کھوژان ٲسۍ نا، ڈر اوس نا تِمن تتہِ۔ مگر ییٚلہِ تۄہہِ اسلام کوٚروٕ قبوٗل، تُہنٛدِ ذٔریعہٕ میلیو سربلندی مسلمانن تہِ تہٕ اسلامس تہِ۔ اللہ اکبر۔ اور یِتھے پٲٹھۍ پٲہٮ۪کھ واریاہ زیادٕ چیٖز یاد۔ امہِ پتہٕ فرمویکھ، وظهر بك الإسلام ورسول الله وصحابه۔ فرمویس کہ عمر رضی اللہ تعالیٰ عنہ، اللہ رب العزتن کوٚر نا غلبہٕ پننِس دیٖنِ مُبیٖنس، اسلامس، بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم حظ، بیٚیہِ صحابہ کرام رضوان اللہ علیہم اجمعینن تُہنٛدِ ذٔریعہٕ۔ گوٚو یاد پٲہِکھ کہِ کۄس پرسنیلٹی، کۄس حیثیت، کۄس شخصیت ٲس سیدنا عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ مسلمانو، انشاءاللہ الرحمن کرو أسۍ بیٚیہِ تہِ مزید یِمنٕے دۄن صاحبن پٮ۪ٹھ برونٛٹھ کُن کتھ، انشاءاللہ الرحمن، اگر رۄبن یوٚژھ۔